وۄنۍ کٔرٕتھ ژٕ کٲم وۄنۍ ہیٚچھِتھ ژٕ وارٕ کارٕ گٲڑۍ تہِ چلاوٕنۍ فِٹ ٹرٛاے تہِ دِژٕتھ ژٕ بِلکُل فِٹ پٲٹھۍ لاسَن تہِ بَنے تیٚلہِ چھی نہٕ ژےٚ وۄنۍ ٹٮ۪نشَن وٮ۪نشَن کُنہِ چیٖزچی مگر وۄنۍ کٔرۍزِ اَکھ چیٖز کٲم ییٚلہِ تہِ ژٕ نیران آسکھ نہ گٲڑۍ ہٮ۪تھ ڈرٛایو کَرنہِ ژٕ ٲسۍ کَران کٲم وَتہِ منٛز ییٚلہِ کانٛہہ تہِ چیٖز ٲسِو نہ ژےٚ یِوان ژٕ ٲسۍ کَران تَتھ ہارَن ضٔروٗری کیٛاہ یوٚتانۍ نہٕ سُہ ڈَلہِ نہ توٚتانۍ گژھِ نہٕ اِنسان بیٚیہِ برونٛہہ کُن پَکُن کِہیٖنۍ نہٕ یِتھ پٲٹھۍ چھِ آسان خطرَن نَتہٕ ہا ہارَن کٔرِتھ ٹھیٖک چھا یاد روٗدیا چلو ٹھیٖک تیرے نام ہم نے کیا ہے جیون بیا پوسے ژی پرار ٲپ بہٕ لَجے سۄ گرٕ یِن چون کیازِ خٲرٕے اوسا اوترٕ وَنیتھ نہ ژےٚ یُس تہِ روڈَس منٛز چیٖز یی کانٛہہ تَتھ ٲسۍ ہارن کران آ بِلکُل صحیح گژھ ژٕ کیاہ کوٚرُتھ پَتہٕ کِہیٖنۍ نہ بہٕ اوسُس کران تَتھ ہارن پَتہٕ تھٲو مےٚ تَتی گٲڑۍ مےٚ ٲس ایمرجنسی مےٚ تھٲو مےٚ چھِ وٕنہِ تَتی گٲڑۍ سُہ اوس ڈَلٕے نہٕ یُتھ کیاہ چیٖزا اوس تَتہِ بٕتھِ کَنۍ سپیٖڈ برٛیکَر مہربٲنی گاڑِ دَکرَس اکھ کیاہ لَگیا پھٔسِتھ گٔیا لَگیا آنُک نہٕ بعد مےٚ ییٚمہِ ہاے ویس پٮ۪ٹھ دَکھ جِگرو آز ؤنِو تُہۍ سٲری پَنُن بَچپَنُک اکھ عادت اچھا بَچپَنُک اکھ عادت یوٗنیٖک آ یوٗنیٖک مگر گۄڈٕ کَر عنایت صٲب سٹاٹ آ ٹھیٖک چلو وَن عنایت صٲب چھےٚ پاے بہٕ کیاہ اوس لۄکچار کَران مےٚ اوس صرف ژَلان فِشی یوت نیٖرِتھ بَے بہٕ کیاہ اوس کَران کیاہ تہٕ بہٕ سکوٗل اوس نہ گژھان بہٕ اوس تَتہِ تَمامَن تھاوان بیگَن گَنٛڈ کٔرِتھ یُتھُے چھُٹی ٲس نہ گژھان تِمَن ٲسۍ برٛکھ وَسان یِم تۄہہِ عادت ؤنِو نا یِم گٔے نہٕ میٲنِس عادتَس نِش کِہیٖنۍ مےٚ اوس نہ کُنہِ تہِ ساتہٕ بَچہِ لَگان پَتہٕ اوس نہٕ آسان دۄد ایویلیبٕل کِہیٖنۍ بَرادَر ہو ژٕ کیاہ ژھانڈان ہے کِہیٖنۍ ہَسا یار بہٕ ہَسا اوسُے ژھانڈان میٲنۍ گۄڈ کَتھ خٲطرٕ ہے ژےٚ چھی سا پاے اوترٕ کیاہ گٔے دٔلیٖل مےٚ گٔے اوترٕ نفرَس أکِس سۭتۍ لَڑٲے گِنٛدان گوٚو اَسہِ پانہٕ ؤنۍ تھوڑا بہت بکواس ہیوٗ مےٚ کیاہ سا تُل ڈنٛڈ مےٚ تُل تہٕ مےٚ کوٚڑ سیوٚدُے ییٚمہِ جایہِ دَب کیاہ تَس پھوٗٹ نہ میٲنۍ گۄڈ ڈاکٹرن دوٚپُن أمِس چھِ کَرٕنۍ کٲم أمِس چھِ ترٛاوُن میٲنۍ گۄڈ یار لگان مگر یار کٔدٕل پھٕٹراک اَسہِ کیو گٔے ژےٚ او کِہیٖنۍ نہ باسہِ اَتھ کَنہِ زٕ ژور اَسہِ کَڑِ کیازِ او راتھ ہا گٔے کٲم راتھ ووٚن مےٚ ہُتہِ ؤرٕک شاپَس پٮ۪ٹھ مےٚ نِیے گٲڑۍ تور مےٚ ٲسۍ تَتھ ایل آی ویٖل لاگناوٕنۍ تِمو دوٚپ مےٚ یار یَتھ لَگٲے تو زَبردست برٛینٛڈ پَہ ایل آی ویٖل یار تِمو کٔر کٲم دوٚپُکھ ژٕ لاگ اَتھ برٛج سٹون مےٚ آے گٲڑۍ واپَس وٕچھے بہٕ تَوَے یَتھ بہٕ لاگے کٔدلٕچ کَنہِ تَتھ کیٛازِ یہِ چھُ کٔدٕل بدل